اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، مےٚ چھِ اُمید تُہۍ ٲسِو ٹھیٖک۔ کلاس فورتھ، سبجیکٹ میتھمیٹکس، ٹاٹھیو بچو، چیپٹر نمبر چھِ أسۍ 9 پران آز، یَتھ ناو چھُ ہیوز اینڈ کوارٹرز۔ ٹاٹھیو بچو، آز کوٚڑ اَسہِ پیج نمبر 172۔ مےٚ چھِ اُمید پٔتِم کٲم آسیو تۄہہِ کٔرمٕژ ٹاٹھیو بچو۔ یوٗزِنٛگ اے پرٛایز لِسٹ۔ ٹاٹھیو بچو، پرٛایز لِسٹ اورٕ أسۍ دِتھ، یَتھ وَنو پرٛایز لِسٹ، یعنی کَتھ چیٖزَس کوٗتاہ قۭمَتھ چھُ۔ ٹھیٖک چھا ٹاٹھیو بچو؟ یَتھ چھُ tomato price in rupees per kg۔ ٹاٹھیو بچو، یعنی 1 کِلوٗ کۭتِس پٮ۪وان چھُ ٹمیٹو؟ 8 رُپیٖز۔ پٹیٹو چھُ 12 رُپیٖز، اونین چھُ 10 رُپیٖز، کیروٹ چھُ ٹاٹھیو بچو 16 رُپیٖز 1 kg، pumpkin چھُ 4 رُپیٖز 1 kg ٹاٹھیو بچو۔ اَسہِ کیٛاہ چھُ وَنُن؟ گۄڈٕنیُک کوسچن چھُ اَسہِ ٹاٹھیو بچو، اَسہِ وَنُن، how much does 1.5 kg of tomato cost؟ ٹاٹھیو بچو، أسۍ کَرو یِتھ پٲٹھۍ حل یہِ پارٹ۔ أسۍ لیکھو ییٚتٮ۪تھ the cost of 1 kg tomato The cost of 1 kg tomato is equal to 8 rupees. ٹھیٖک چھا ٹاٹھیو بچو؟ ٹھیٖک چھا ٹاٹھیو بچو؟ اَسہِ کیٛاہ چھُ وَنُن؟ اَسہِ ووٚن، how much does 1.5 kg tomato cost؟ یعنی اوٚڑ کِلوٗ کۭتِس پیٚیہِ؟ أسۍ لیکھو So the cost of 1.5 kg tomato is equal to، سُہ کَتھ گوٚو برابر تیٚلہِ ٹاٹھیو بچو؟ أسۍ کَرو 1.5 اِنٹُو 8، اِنٹُو 8 ٹاٹھیو بچو۔ یعنی اَسہِ چھِ 1 کِلوٗ، اوٚڑ کِلوٗ ٹمیٹو ٹاٹھیو بچو۔ ریٹ کیٛاہ چھِ ٹاٹھیو بچو پٮ۪وان أکِس کِلوَس؟ 8 رُپیٖز۔ أسۍ کَرو یہِ حل۔ یہِ چھُ ٹاٹھیو بچو أسۍ یَتھ ژھٕنۍ کَسر، 2 1s are 2، 2 2s are کیٛاہ گوٚو؟ 4 ٹاٹھیو بچو، سوری، 2 4s are کیٛاہ گوٚو؟ 8، 2 4s are، اَتہِ کیٛاہ بچیو اَسہِ ٹاٹھیو بچو؟ 1 تہٕ 4، گوٚو 1 اِنٹُو 4، گوٚو 4 1s are 4، گوٚو 4 رُپیٖز۔ ٹھیٖک چھا ٹاٹھیو بچو؟ یعنی اوٚڑ کِلوٗ کۭتِس پیٚیہِ اَسہِ ٹاٹھیو بچو؟ سیٚزٕے کَتھا، رُت پٲٹھۍ تہِ کٔرِو تُہۍ حِساب ٹاٹھیو بچو۔ یعنی 1 کِلوٗ ٹمیٹو چھُ پٮ۪وان ٹاٹھیو بچو 8 رُپیٖز، اوٚڑ کِلوٗ کۭتِس پیٚیہِ؟ سُہ پیٚیہِ 4 رُپیٖز۔ ٹھیٖک چھا ٹاٹھیو بچو؟ یِتھ پٲٹھۍ چھُ حل ہٮ۪کان أسۍ یہِ کٔرِتھ۔ تہٕ یِتھَے پٲٹھۍ چھُ بیٛاکھ کوسچن ٹاٹھیو بچو، which costs more, 1.5 kg of onions or 1/4 kg of carrots؟ ٹاٹھیو بچو، اَسہِ چھُ وَنُن یِمو منٛز کُس چھُ زیادٕ قۭمتی، یعنی زیادٕ کۭتِس کُس پیٚیہِ پٲن رۄپیہِ؟ یعنی اوٚڑ کِلوٗ اونین پیٚیہِ نا زیادٕ پونٛسَن کِنہٕ ٹاٹھیو بچو، کِنہٕ 1/4 kg کیروٹس پٮ۪ن ٹاٹھیو بچو؟ تۄہہِ چھِ کَرٕنۍ کٲم ٹاٹھیو بچو، گۄڈٕنٮ۪تھ کٔڑِو تُہۍ ییٚمیُک پرٛایز، یعنی یہِ اوٚڑ کِلوٗ اونین کۭتِس پیٚیہِ اَسہِ، تہٕ بیٚیہِ کٔڑِو تَمہِ پَتہٕ کٔڑِو ٹاٹھیو بچو 1/4 kg کیروٹس کۭتِس پیٚیہِ ٹاٹھیو بچو۔ تَتہِ لَگیو تۄہہِ پانَے پَتہ، یعنی کُس پیٚیہِ زیادٕ قۭمتَس۔ ٹھیٖک چھا ٹاٹھیو بچو؟ یِتھَے پٲٹھۍ چھُ بیٛاکھ کوسچن تہِ ٹاٹھیو بچو۔ Aruna is going for shopping. Aruna چھِ کینٛہہ لڑکی ٹاٹھیو بچو، دَپان یہِ ہسا گٔے شاپِنٛگ، یعنی دُکانَس پٮ۪ٹھ گٔے یہِ چیٖز اَننہِ۔ She has only rupees 20 with her. ٹاٹھیو بچو، دَپان أمِس ہسا ٲس خٲلی کٔژ رۄپیہِ سۭتۍ؟ 20 رۄپیہِ۔ اَسہِ وَنُن، can she buy all the things in her shopping list؟ ٹاٹھیو بچو، أمِس کہِ دُکان پٮ۪ٹھ کیٛاہ چھُ أمِس اَنُن؟ چھُ یِہوٚے ییٚتہِ تہٕ پٹیٹو چھُس اَنُن 1.5 kg، ٹاٹھیو بچو، پمکِن چھُس اَنُن 2 kg، carrot چھُس اَنُن 1/4 kg۔ ٹھیٖک چھا ٹاٹھیو بچو؟ تہٕ اَسہِ چھُ وٕچھُن أمِس، یعنی 20 رۄپیَن یی أمِس یہِ سورُے۔ أسۍ کَرو کٲم ٹاٹھیو بچو، أسۍ کَڑو یہِ سورُے، یعنی أمِس کٕم کوٗتاہ چیٖز چھِ اَنٕنۍ، أسۍ وٕچھو سورُے أمِس کۭتِس پیٚیہِ اَنٕنۍ، اَسہِ لَگہِ پَتہ ٹاٹھیو بچو، یہِ ہیٚکیٛاہ 20 رۄپیَن أنِتھ کِنہٕ نہ۔ أسۍ لیکھو ییٚتٮ۪تھ سی پارٹ ٹاٹھے بچو، بی پارٹ کٔرِو تُہۍ پانے۔ ٹوٹل روپیٖز Aruna has. أمِس کۭژاہ رۄپیہِ چھِ ٹاٹھے بچو ساروے؟ 20 روپیٖز۔ ٹھیٖک چھا ٹاٹھے بچو؟ Things in her shopping list. یہِ کٕم چیٖز چھِ اَنٕنۍ، ہاں؟ اَکھ چھُ اَنُن ٹاٹھے بچو پٹیٹو، پٹیٹو اَنُن سُہ 1.5 kg، بیٚیہِ چھُ اَنُن ٹاٹھے بچو پمکِن، 2 kg تہٕ کیروٹ، 1/4 kg۔ ٹھیٖک چھا ٹاٹھے بچو؟ أسۍ کَڑو کاسٹ، یِم چیٖز کۭتِس پٮ۪ن اَسہِ۔ They cost of Cost of 1.5 kg potato. 1.5 kg potato کۭتِس پیٚیہِ ٹاٹھے بچو أمِس؟ سُہ گوٚو 1.5 اِنٹُو کیٛاہ گژھِ ٹاٹھے بچو؟ پٹیٹو کۭتِس پٮ۪وان اَسہِ 1 کِلوٗ؟ 12 رۄپیٖز۔ أسۍ کَرو یَتھ 12۔ 1.5 اِنٹُو 12۔ اَتہِ نیرِ اَسہِ ٹاٹھے بچو، یعنی اوٚڑ کِلوٗ پٹیٹو کۭتِس پیٚیہِ أمِس۔ یَتھ وٕچھ یَتھ ژھٕنہِ کَتھ ٹاٹھے بچو، 2 1s are گوٚو 2، 2 6s are گوٚو 12۔ گوٚو اَتہِ روٗد 1 تہٕ 6، 1 اِنٹُو 6 گوٚو سیوٚدُے 1 6s are 6 rupees پیٚیہِ أمِس ٹاٹھے بچو۔ پٹیٹو پیٚیہِ أمِس 6 رۄپیَن۔ ٹھیٖک چھا ٹاٹھے بچو؟ بیٚیہِ کیٛاہ چھُ اَنُن وۄنۍ؟ بیٚیہِ چھِ اَلہٕ اَنٕنۍ۔ The cost of 2 kg pumpkin, PUM, pum, KIN۔ 2 kg pumpkin یُس اَنُن ٹاٹھے بچو، سُہ کَتھ، the cost of 2 kg pumpkin کَتھ گوٚو برابر ٹاٹھے بچو؟ سُہ کَرو أسۍ 2 اِنٹُو 4، یعنی ٹاٹھے بچو 1 کِلوٗ پمکِن کۭتِس پٮ۪وان؟ 4 رۄپیٖز ٹاٹھے بچو۔ اَسہِ 2 کِلوٗ کۭتِس پٮ۪ن سیوٚدُے ٹاٹھے بچو؟ 2 4s are 8، گوٚو 8 رۄپیٖز۔ ٹھیٖک چھا ٹاٹھے بچو؟ گوٚو پٹیٹو پیٚیہِ أمِس 6 رۄپیٖز، پمکِن پیٚیَس ٹاٹھے بچو 8 رۄپیٖز۔ ٹھیٖک چھا ٹاٹھے بچو؟ بیٚیہِ کیٛاہ چھِ أمِس اَنُن؟ بیٚیہِ چھِ أمِس کیروٹ اَنُن۔ أسۍ کَڑو the cost of 1/4 kg carrot, CARROT۔ سُہ گوٚو برابر سیوٚدُے 1/4 اِنٹُو گژھِ ٹاٹھے بچو، کیروٹس کیٛاہ چھِ ریٹ ٹاٹھے بچو؟ 16 رۄپیٖز۔ ٹھیٖک چھا ٹاٹھے بچو؟ أسۍ کَرو 1/4 اِنٹُو 16۔ ٹھیٖک چھا ٹاٹھے بچو؟ تہٕ أسۍ کَرو کٲم، یَتھ وٕچھو کَسر ما ژھٕنہِ یَتھ۔ 1/4 اِنٹُو 16، 4 1s are گوٚو 4، 4 4s are کیٛاہ گوٚو ٹاٹھے بچو؟ 16۔ 4 4s are 16۔ اَتہِ روٗد وۄنۍ 1 اِنٹُو 4۔ 4 1s are گوٚو 4، یہِ گوٚو تِمو لوٚگ ٹاٹھے بچو۔ یہِ 1/4 کیروٹ کۭتِس پیٚیہِ أمِس؟ گوٚو 4 رُپیٖز۔ ہاں، ٹوٹل رۄپیٖز کۭتِس پیٚیہِ أمِس؟ All things. The cost of all things. سارنٕے چیٖزَن ہُنٛد قۭمَتھ کوٗتاہ نیرِ ٹاٹھے بچو اَمیُک؟ ییٚتہِ چھُ 8 رۄپیٖز ییٚمِس پٮ۪وان یہِ، گۄڈٕ اوس 6 رۄپیٖز گٔیَس پٹیٹو، تہٕ 8 رۄپیٖز گٔیَس پمکِن ٹاٹھے بچو، تہٕ 4 رۄپیٖز گٔیَس کیروٹ۔ سُہ گوٚو ٹاٹھے بچو، 8 پلس 4 گوٚو 12، 12 پلس 6 گوٚو ٹاٹھے بچو 18۔ گوٚو سورُے پیٚیہِ أمِس کٔژ رۄپیہِ؟ 18 رۄپیٖز ٹاٹھے بچو۔ أمِس کٔژ رۄپیہِ چھِ؟ أمِس چھِ پانَس نِش کٔژ رۄپیہِ ٹاٹھے بَچو؟ أمِس چھِ 20 رُپیٖز۔ گوٚو تَمیُک مطلب یہِ ہیٚکہِ، أمِس چھِ 20 رۄپیہِ ٹاٹھے بَچو، أمِس پیٚن سٲری چیٖز یِم 18 رۄپیَن۔ گوٚو تَمیُک مطلب یہِ ہیٚکہِ یِم سٲری چیٖز ہٮ۪تھ۔ أسۍ لیکھو یَس، یَس اروٗنا، اروٗنا، ARUNA، Aruna can buy، یعنی سُہ ہیٚکہِ، باے میٖنٕز گوٚو خریٖدنا ٹاٹھے، buy all things، buy all، Aruna can buy all the things، buy all the things in her shopping list۔ ٹاٹھے بَچو، یُس أمِس پننِس شاپِنٛگ چیٖز ٲسۍ اَنٕنۍ، یہِ ہیٚکہِ یِم سٲری ہٮ۪تھ ٹاٹھے بَچو۔ ٹھیٖک چھا ٹاٹھے بَچو؟ ٹاٹھے بَچو، مےٚ چھُ اُمید تۄہہِ آسہِ سَمجھَس آمُت یہِ کوسچن۔ تہٕ اَمہِ پَتہٕ چھُ بیٛاکھ کوسچن اَسہِ ٹاٹھے بَچو، make two questions yourself for the price list۔ ٹاٹھے بَچو، پانَے زٕ کوسچن اَسہِ بَناوُن۔ How much, أسۍ بَناوو اَکھ کوسچن، ڈَز 1/4 kg of tomatoes cost؟ اَکھ کوسچن ٹاٹھے بَچو، کٔرِو تُہۍ پانَے۔ یِتھَے پٲٹھۍ بیٛاکھ کوسچن بَناوو، how much does 2/4 kg carrot costs؟ ٹھیٖک چھا ٹاٹھے بَچو؟ یہِ زٕ کوسچن ٹاٹھے بَچو۔ یِتھَے پٲٹھۍ یہِ کوسچن کوٚر مےٚ گۄڈٕنیُک question, how much does 1/2 kg potato cost، یِتھَے پٲٹھۍ ٹمیٹو کاسٹٕس۔ یِتھَے پٲٹھۍ ٹاٹھے بَچو یِم زٕ کوسچن تہِ حل کَرٕنۍ۔ ٹاٹھے بَچو، مےٚ چھُ اُمید تۄہہِ آسہِ سَمجھَس آمُت۔ یِم کوسچن تَگنو اِنشاء اللہ تۄہہِ پانَے۔ أتھۍ سۭتۍ خۄدا حافظ۔